السلام علیکم، خبرنامہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر مدثر احمد چونچہِ۔ گۄڈٕنِچن خبرن پٮ۪ٹھ اکھ نظر۔ راتھ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان آمُت برونٛٹھ کُن۔ لُکھ چھِ ویڈیو وٕچھان، لایک تہٕ شیئر، فالو چھِنہٕ کران کینٛہہ تہِ۔ راتھ مدثر احمد پنچاٹن ترٛوومُت قدم پنچاٹس اندر زِ وننہٕ چھُ یِوان جوٗنس تہٕ چِلے کلانس چھُ اوسمُت پانہٕ ؤنۍ پنچاٹ کرُن زِ مدثر احمد پنچاٹ چھِ تتھ منٛز نۄم کتھٕ بایمٕژ زِ ووٚنمُت چھُن یِمن پزِ پانہٕ ؤنۍ اینگیجمنٹ کرٕنۍ، تِکیازِ کہِ یِہنٛدِ سۭتۍ چھِ وٕنکیٚس کشمیر ژۄپٲرۍ تباہ۔ یپٲرۍ لڑکن ہُنٛد احتجاج پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ جٲری زِ ووٚنمُت چھُکھ، أسۍ نہ سا ہٮ۪کو نہٕ گریُک کانٛہہ تہِ سیُن کھٮ۪تھ، تِکیازِ کہِ اَسہِ چھُ ہوٹلُک سیُن واریاہ پسنٛد یِوان۔ یہِ بوٗزِتھ راتھ مدثر احمد چونچہِ صٲبس واریاہ شرارت کھٔژمٕژ زِ ووٚنمُت چھُن، موٚکُر ماز کھٮ۪تھ چھُ اِنسان گژھان ڈایریا تہٕ پٕلس چھِ پٮ۪وان تٔمِس ہسپتالس منٛز گلوکوز بوتل لاگٕنۍ۔ لہذا کٔرِتھ لڑکن چھِ اپیل یِوان کرنہٕ، یہِ پکہِ نہٕ کینٛہہ، گرِکٮ۪ن ہُنٛد چھُ اَسہِ نۄمن 3 رٮ۪تن مانُن، تِکیازِ کہِ اَسہِ تہِ گژھِ نہٕ خرٲبی کینٛہہ۔ لڑکن ہُنٛد بیان چھُ آمُت زِ ووٚنمُت چھُکھ، اَسہِ ہسا چھِ پٮ۪وان دۄہس منٛز ترٛیٚیہِ پھِرِ تٕرنہِ آب پلو تہٕ بانہٕ چھلٕنۍ، اَسہِ ہسا چھُ گورمنٹس نِش اَمیُک معاوضہٕ سونتہٕ کالہِ نیُن۔ خبرٕ تفصیٖل سان پیش۔ تۄہہِ پاوٕ ژٮ۪تس ونٛدس منٛز چھِ رانگ ID تہٕ رانگ نمبر یِوان زیادٕ۔ لڑکن تہٕ لڑکین پانہٕ ؤنۍ پھکھ تہٕ فساد ؤتھِتھ یِمن رانگ IDین پٮ۪ٹھ بریک اپ یِوان کرنہٕ، تِکیازِ کہِ لڑکین چھُنہٕ آز آسان موقعے فون ترٛٮ۪ن ترٛٮ۪ن ژورن ژورن ہُنٛد تُلنس۔ یپٲرۍ مدثر احمد چونچہِ صٲب سُنٛد نوٚو بیان آمُت رٹنہٕ زِ ووٚنمُت چھُن، گورمنٹ تہٕ زنان چھِ اَسہِ پننہِ چویسہِ پٮ۪ٹھ پٮ۪وان پانے بدلاوٕنۍ، لیکن گورمنٹس چھِ یہِ صفت، یہِ ہٮ۪کو أسۍ پان 5 وُہٕرۍ وٲلِتھ بۄن، لیکن زنان کیٛاہ ہٮ۪کو کٔرِتھ؟ یپٲرۍ مدثر احمد پنچ صٲب سُنٛد یہِ بیان آمُت زِ مردٕ سٕنٛز کامیٲبی پٔتۍ کِنۍ چھُ آسان زَنہِ ہُنٛد اَتھٕ، تیٚلہِ چھُ ہٮ۪کان مۄہنیوٗ کامیاب گٔژھِتھ۔ لیکن یپٲرۍ مدثر احمد کٹورین چھُ ووٚنمُت زِ ییٚمہِ ساتہٕ لڑکہٕ برباد چھُ گژھان، تَمہِ ساتہٕ چھُ آسان تیٚلہِ پیٖرٕ سُنٛد تٲویٖز گوٚمُت زیادٕ تیز۔ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ لڑکن ہُنٛد احتجاج جٲری زِ ووٚنمُت چھُکھ، أسۍ نہ سا ہٮ۪کو نہٕ ہاکھ تہٕ رازما دالہٕ کھٮ۪تھ کینٛہہ یَتھ ونٛدس، تِکیازِ کہِ اَسہِ چھُ گوٚمُت عادت ہوٹل سِنِس۔ یہِ بوٗزِتھ راتھ مدثر احمد کٹورین ووٚنمُت زِ ووٚنمُت چھُن، یُس تہِ لڑکہٕ گرِ نخرٕ کرِ سِنِس پٮ۪ٹھ، سُہ ہسا یی تَمی ساتہٕ بے دخل کرنہٕ، یہِ ہسا یی مُجرم قرار دِنہٕ۔ گرِکٮ۪ن ہُنٛد وَنُن چھُ زِ یُس تہِ بچہٕ سِنِس پٮ۪ٹھ نخرٕ لاگہِ، أسۍ نہ سا کھٮ۪مو نہٕ یہِ سیُن، سُہ ہسا یی مُجرم قرار دِنہٕ، تٔمِس ہسا یِن 4 ؤری سزا دِنہٕ۔ یپٲرۍ مدثر احمد چونچ صٲب سُنٛد یہِ بیان تہِ آمُت زِ ووٚنمُت چھُن، زَنہِ گوٚژھ نہٕ کانٛہہ تہِ اختیار روزُن زِ مۄہنیوٗ کَتہِ آسہِ پونٛسہٕ اَنان، کَتہِ نہٕ آسہِ اَنان، زٔنۍ گٔژھ نہٕ تَتھ مسلَس منٛز وَسٕنۍ کینٛہہ تہِ، تِکیٛازِ کہِ یہِ چھِ مۄہنیوٗ سٕنٛز کٲم، پونٛسہٕ کَتہِ اَنو تہٕ پونٛسہٕ کَتہِ نہٕ اَنو۔ یۄس زٔنۍ یہِ حرکت کَرِ، سۄ ہسا یی 3 ؤرِیَن جیل سوزنہٕ۔ ترٛاوو باقین خبرن پٮ۪ٹھ اکھ نظر۔ PhD کٔرِتھ یِم تہِ گرِ لونڈٕ چھِ وٕنکیٚس بِہِتھ، تِمن چھِ سرکار ونان، یِمن چھُ 3 رٮ۪تن بِہُن، سونت نیرُن پننِس مٔزوٗرۍ دۄہس، تِکیازِ کہِ 14 پٮ۪ٹھ لوٚگ نہٕ ییٚتہِ کانٛہہ تہِ PhD یا ڈگری کٔرِتھ وول، تہٕ تُہۍ کتہِ چھِو ژھانڈان ییٚتہِ نوکری؟ یہِ بوٗزِتھ راتھ مدثر احمد کٹورین اتھ پٮ۪ٹھ واریاہ زور لگومُت زِ ووٚنمُت چھُن، PhD کٔرِتھ یِم تہِ لونڈٕ لڑکی چھِ، یِمن دِیِن سا کانٛہہ بزنس کھُلٲیِتھ، یِم تہِ کرہن پنُن روزگار ادا۔ مدثر احمد کٹورین چھِ یہِ کتھ تہِ ؤنمٕژ زِ تِمن پزِ نہٕ اتھ پٮ۪ٹھ دعویٰ تھاوُن کینٛہہ تہِ، تِمن چھِ پنٕنۍ محنت توپتہٕ تہِ کرٕنۍ، تِکیازِ کہِ گورمنٹ چھَنہٕ اسہِ پانہٕ دِوان کینٛہہ تہٕ تُہۍ کتہِ لاگناوو کُنہِ جایہِ مُلٲزِم؟ یپٲرۍ چھُ سرکارُک بیان آمُت، اسہِ نہ سا چھُنہٕ یُہُس لاگٕنۍ کانٛہہ تہِ مُلٲزِم، اسہِ ہسا چھِ یِمے ان پڑھ جٲہِل گوار لاگٕنۍ، تھاوٕنۍ لٲگِتھ 2-2 ساسن پٮ۪ٹھ زِ اسہِ تہِ نیرِ کٲم تہٕ تِم تہِ گژھن خۄش۔ یپٲرۍ چھِ انتظامی کمیٹی ہُنٛد یہِ فٲصلہٕ تہِ آمُت راتھ 4 بجہِ ادا کرنہٕ، یُس تہِ سونتہٕ کالہِ تیٖر یا گُپن کٲنٛسہِ ہٕنٛدِس فصلس ترٛایہِ، تِم ہسا یِن تَمی ساتہٕ ضبط کرنہٕ۔ یپٲرۍ چھُنہٕ یہِ تہِ ووٚنمُت، یتھ گرس منٛز ہاکھ یی رننہٕ، سُہ گرٕ یی وٕنکیٚس مُجرم قرار دِنہٕ۔ وٕنکیٚس چھِ ہر کُنہِ گرس منٛز چلان یِہوٚے میٖٹ ماز تہٕ کباب تہٕ ہڑیا۔ ہاکس منٛز چھِ آمُت راتھ تَمہِ ساتہٕ یِم ترٛےٚ چیٖز لبنہٕ، vitamin A، vitamin 5C، vitamin ریلوی۔ یپٲرۍ چھِ راتھ مدثر احمد چونچہِ صٲبن یہِ کتھ تہِ ؤنمٕژ زِ ووٚنمُت چھُن، ویٹامِن ریلمی سۭتۍ چھِ انسان سُنٛد شریٖر واریاہ زیادٕ طاقتور بنان زِ لُکن پزِ ہاکھ کھیوٚن۔ یپٲرۍ چھُ راتھ مدثر احمد چونچہِ صٲبن یہِ کتھ تہِ بٲومٕژ زِ ووٚنمُت چھُن، گرس اندر یۄس تہِ لڑٲے چھِ یِوان کرنہٕ، تتھ چھِ آسان پٔتۍ کِنۍ رشتہٕ دارن ہٕنٛدۍ تٲویٖز۔ ترٛاوو موسمس پٮ۪ٹھ اکھ نظر۔ یِنہٕ والٮ۪ن 24 گھنٹن اندر اندر شیٖن روٗد وسنُک امکان۔ بلٲیی علاقن چھِ یِوان گُزٲرِش کرنہٕ، تِم نیرِ نہٕ سۄ تَتہِ، تِکیٛازِکہِ وُزمَلَن تہٕ گگرایَن سۭتۍ سۭتۍ ہٮ۪کَن لیٚکہٕ تہٕ کَنہِ تہِ ؤسِتھ۔ أتھۍ سۭتۍ ووت ییٚمہِ خبرِ ہُنٛد یہِ بُلٹِن اَنٛد۔ دِیِو اِجازت، خُدا حافظ۔ السلام علیکم۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آوٕ، تیٚلہِ چھُ لایِک تہٕ شِیر کرُن۔ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ نٔے چھِو، تیٚلہِ چھُ سبسکرایب تہٕ لایِک ضروٗر کرُن۔ اگر فیس بُکَس پٮ۪ٹھ نٔے چھِو آمٕتۍ، تیٚلہِ کٔرۍزیو پیج فالو، بیٚیہِ کٔرۍزیو لایِک تہٕ شِیر۔ مِلو بیٚیہِ کُنہِ منگرِس پٮ۪ٹھ، توٚتام چھُو تۄہہِ خُدا حافظ۔